عربٕکۍ تمام تِم بٔڑۍ بٔڑۍ گُنڈٕ۔ یورٕ اکھ خاتوٗن 18 ؤرِش، یۄس حامل چھِ، رسول اللہ سٕنٛز کوٗر، آیۂ حجاب چھِ، آیۂ تطہیر چھِ، عرض نبوت چھِ، ناموس امامت چھِ۔ دروازس پٔتۍ کِنۍ پناہ دِتھ، اورٕ چھِ تِم عربٕکۍ تِم بدمعاش تتھ دروازس زور آزمٲیی کران۔ یورٕ جناب فاطمہ زہرا تاریخ لیکھان، یِمو جنابو آسہٕ پننہِ نرِ تھایمژ پننِس شِکمس دۄہلہٕ۔ چھُنہ کانٛہہ تہِ آسہِ بیٚکہِ سٲنۍ موج یۄس باردار آسہِ، یۄس حامل آسہِ، أمِس تہِ باسان اگر میٲنِس حملس خطرٕ ووت، چھُ بہٕ فوراً پننہِ نرِ دِوان، چھُنہ؟ نہ، پننہِ نرِ آسان تھایمٕژ کتھ پننِس۔ محسن اوس، شہادت اوس، محسن اوس بچاوان۔ جناب محسن، پیغمبر صٲبن اوس یِمن پننہِ زندگی منٛزٕے ناو تھوٚومُت محسن، احسان کرِ اُمتس پٮ۪ٹھ۔ فخر الدین رازی فرماوان، جناب زہراہس ٲسۍ ترٛےٚ گبر، اکھ اوسُس حسن، بیٚیہِ اوسُس حسین، بیٚیہِ اوسُس محسن۔ أسۍ ونو اُمتس ٹھیٖک چھُ، جناب حسن مجتبیٰ چھُ دفن مدینس منٛز، حسین علیہ الصلوۃ والسلام شہید کربلا چھُ کربلاہس منٛز، مگر محسن کتہِ چھُ دفن؟ اگر ترٛےٚ گبر ٲسۍ، یہِ کتہِ چھُ دفن؟ اللہ اکبر۔ جناب محسن، أمۍ سٕنٛز حالات کیٛاہ چھِ؟ اتھ متعلق ؤنۍ تو اَسہِ، تاریخ کھوٗلۍ تو اَسہِ۔ تُہۍ چھِو ونان فلٲنِس اوس یِتھ کٔنۍ گُر، أمِس گُرِس اوس یِتھ کٔنۍ گُر، فلٲنِس اوس یِتھ کٔنۍ جانور، فلٲنِس اوس یِتھ کٔنۍ، ہر کُنِچ تفاصیل چھِ تاریخن لیٚچھمٕژ۔ مگر محسنس کیٛاہ چھُ؟ یُتُے یوت کیٛاہ چھُ؟ یِم ترٛےٚ گبر ٲسِس، مگر یہِ ترٛیٚیِم گوٚبُر کوٚت گوٚو؟ تاریخن کوٚر لیوٚکھمُت أمِس متعلق، صرف لیوٚکھمُت کہِ جناب زہراہس اوس اکھ فرزند، أمِس اوس ناو محسن۔ پیغمبر صٲبن اوس یِمن پننہِ حیاتی منٛزٕے ناو تھوٚومُت محسن۔ کیازِ مستحب چھُ، مستحب چھُ، بلکہِ علماء فرماوان، یُتھُے تہِ کانٛہہ باردار آسہِ، اکھ بیٚنہِ یُتھ حامل گژھِ یا موج حامل گژھِ، أمِس بچس گژھِ ناو تھاوُن ماجہِ ہٕنٛدِس شِکمسٕے منٛز۔ یہِ چھُ سنت۔ لڑکہٕ ناو یا کورِ ناو، پتہٕ یہِ احتمال آسہِ، پتہٕ گژھِ اَمے حساب، یُتھُے یتھ دُنیاہس منٛز یی، سُے ناو تھاوُن۔ یعنی علم نبوت تٔمۍ اوس أمِس تھوٚومُت ناو محسن۔ دَپان تاریخ لیکھان کہِ جناب فاطمۃ الزہرا صلوات اللہ علیہا، یِمو ٲس پنٕنۍ نرِ زٕ تھایمَژٕ دولہٕ جناب محسن، أمۍ سُنٛد دفاع چھُ کرُن۔ اورٕ اوس قُنفُذ، اورٕ ٲسۍ باقٕے لٔگۍ دروازس۔ امام فرماوان، "وضربوا على عضده۔" جناب زہرا علیہ الصلوۃ والسلام سٕنٛز نٔر، عضد گٔے نٔر، نرِ ہُنٛد حصہٕ۔ اتھ آو تلوار سۭتۍ لاینہٕ۔ یہِ ہسا بنے گویا کہِ یُس اتھ عظم ٲس، یُس اتھ منٛز استخوان اوس، سُہ ہسا گوٚو چوٗر چوٗر۔ سۄ نٔر ہسا گٔے اویزان جناب زہرا صلوات اللہ علیہ۔ کیٛازِ نٔر ہسا گٔے اویزان، امہِ پتہٕ ہسا ورفسوا علی الباب، امہِ پتہٕ لگایہِ دروازس لت۔ دروازس لگایہِ لت۔ پرٛٲنۍ دروازٕ آسیو تۄہہِ وٕچھمٕتۍ، پرٛٲنِس شہرس منٛز سٲنۍ کِنۍ چھِ وٕنہِ تِمن پرٛانٮ۪ن دروازن اوس آسان اکھ کیُل لگٲیِتھ، تور اوس تٲرِتھ سۄ کیُل۔ اکھ کِلِس چھِ ونان مسمار۔ اگر دروازٕ توٚت، اتھ اوس یہِ کیُل شیشتٕروٗ لگٲیِتھ، یہِ آسہِ ہا توٚت گوٚمُت، یہِ آسہِ ہا وۄزُل گوٚمُت، یہِ آسہِ ہا سۄرُخ گوٚمُت۔ آیت اللہ اصفہانی صٲبس ووٚنُکھ، "هل جاء خبر مسمار؟" اسہِ وَن تہٕ یہِ خبرِ مسمار کیٛاہ چھِ جناب زہراہس؟ آیت اللہ فرموو، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ۔ فرمووُن، "لست أدري خبر المسمار"، مےٚ چھَنہٕ پَے خبرِ مسمار۔ "سل صدرها خزانة الأسرار"، ژٕ پرٛژھ جناب زہرا سٕنٛدِس سیٖنَس۔ سُہ وَنی سُہ کیُل، سُہ وَنی سُہ مسمار، یہِ وَنی محسن علیہ الصلوۃ والسلام، سُہ تٔمۍ کِلۍ کیٛاہ کوٚر۔ روایت چھِ لہوفس منٛز، پگاہ یی جناب فاطمہ زہرا روزِ محشرس منٛز، جناب محسن أکِس اتھس منٛز، جناب علی اصغرس منٛز، بأي ذنب قتلت، مےٚ وَن پاک پروردگار، یِمو کُس گۄناہ اوس کوٚرمُت؟ بأي ذنب قتلت، کیٛازِ آیہِ شہید؟ اللہ اکبر۔ هتفوا حرمة، دَپان انا وٕچھ۔ دپان، ہتکِ حرمت آیہِ کرنہٕ، یہِ دروازٕ دہلیز آیہِ پار کرنہٕ، جناب زہراہس آیہِ لتم تھاپیر تراونہٕ۔ کتھ بُتھِس؟ اللہ اکبر۔ تاریخ لیکھان کہِ چشمِ گرامی گوٚو سرخ امہِ تھاپیر سۭتۍ۔ چشمِ گرامی گوٚو سرخ۔ أسروها بين الباب والجدار، دروازس تہٕ دیوارس درمیان چیٖرِتھ جناب فاطمۃ الزہرا صلوات اللہ علیہا۔ وكسروا ضلعها، أمۍ سُنٛد یہِ پہلو یہِ گوٚو شکست۔ دپان یِتھ کٔنۍ ہردٕ چھُنا کُلِس تِم لنجہِ پھٕٹان، تِمن کٕم آوازٕ نیران؟ دپان یِتھ کٔنۍ کھۄرمہٕ کُلِس چھِ لنجہِ پھٕٹان، یِتھے کٔنۍ آو پہلو شکست کرنہٕ جناب علیا محترمس۔ یِہوٚے دود اوس جناب فاطمۃ الزہراہس۔ یِہوٚے دود اوس جنابن، کٲنٛسہِ اوس نہٕ ووٚنمُت۔ توے چھِس اتھ خطبس منٛز یِم مدیٖنہٕ چھِس ونان، ٹھیٖک گٔے، کیٛاہ أمِس پہلو گژھِ شِکست، پہلو چھا ٹھیٖک؟ ییٚمِس پہلو شِکست گژھِ، پہلو چھا ٹھیٖک گژھان؟ اللہ اکبر۔ اتھ پہلوس چھُ علاج صرف امام مہدی صلوات اللہ علیہ سٕنٛز تلوار۔ لا يجبر ضلع۔ اتھ چھُنہٕ جبیرٕ گژھان کینٛہہ۔ جبیرٕ، علماء لیکھان، سید اصفہانی لیکھان، اگر نٔر پھٕٹہِ، اتھ کرو بنڈیج۔ نہ بنڈیج، جبیرہ کران۔ اسہِ چھُنہ بوٗزُے یہِ جبیرہ۔ اگر کٲنٛسہِ زنٛگ پھٕٹہِ، یہِ چھِ جبیرٕ کران۔ وۄنۍ ییٚمِس دۄنوَے پہلو آسہِ شِکست کٔرِتھ، اگر یہِ دربارس منٛز امہِ پتہٕ کھڑا ٲس، یہِ کِتھ کٔنۍ ٲس دربارس منٛز کھڑا؟ أکِس شیعس چھُنہ ضروٗری، پتہٕ کریا یہِ بوٗزِتھ تہِ اکھ شیعہ خاندر؟ بادشاہ بایہِ ہٕنٛدۍ دۄنوَے پہلو شریف آیہِ شِکست۔ پتہٕ یہِ کھۄرمہٕ کُلۍ چھِنہ ٹِک ٹِک گژھان، تِم پھٕٹان چھِ، یِتھَے کٔنۍ ٲسۍ پہلو آیہِ۔ فضہ ونان کہِ ونادت وا فضہ، أمۍ پتہٕ ووٚنُن، اے فضہ، قد سقط ما كان في بطني، یُس شِکمس منٛز اوس محسن، سُہ گوٚو شہیٖد۔ امہِ پتہٕ بیٖٹھ جناب أکِس کوٗنس منٛز بیٖٹھ۔ یہِ پنٕنۍ ردائے مقدس، یہِ ؤجِن پانس۔ فضہ کران روایت، دپان فضہ ٲس حج کران ٲخری وقتس منٛز، مس اوسُس سفید گوٚمُت۔ أمِس آو اکھ شخص حجس دوران، ژٕ ٲسٕکھ کربلا تہِ، ژٕ ٲسٕکھ شام تہِ، مےٚ چھُنہٕ ژےٚ نِش کربلا تہٕ شام بوزُن کینٛہہ۔ اے فضہ، روایت چھِ، مےٚ وَن تہٕ جناب زہرا سُنٛد سُہ ٲخری وقت کیٛاہ اوس؟ یُتھُے دروازٕ کھوٚل، أمۍ کوٚر آلو، اے فضہ، یُس جنین مےٚ شِکمس منٛز اوس، سُہ گوٚو شہیٖد۔ اَمہِ پتہٕ بیٖٹھ أکِس کوٗنس منٛز پتھر، سۄ رِدا ؤجِن پانس، پننہِ زنٛگہِ تھاوِ پننِس سیٖنس سۭتۍ، ؤجِن پننہِ نرِ پننٮ۪ن زنٛگن، ووٚنُن، یا رسول اللہ، بہٕ چھَسے کھوژان۔ یا رسول اللہ، چٲنۍ کوٗر فاطمۃ الزہرا چھِ یتھ شہرس منٛز کھوژان۔ فاطمۃ الزہرا چھِ کھوژنٲوٕکھ فاطمۃ الزہرا۔ والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر.